Bismillahirrahmanirrahim. Assalamu alaikum wa rahmatullahi wa barakatuh. Nazreen Sameen, main hu aapka host Hilal Haider, ek baar phir hazir khidmat. Chunki ta shu malum aaj shu mahi mubarak rat amuk sai faganas pet. Yus rahmat tuk tu magfir tuk rat chu. Yath ratas mus chu luk subah vachit sahar khat dohis dohis chu asan rozdar tu shamas iftar karan tu pat chu rat astain tarawi paran. To yani kul mila ke chu sari luk az yadi khuda is mus mashkool. امیک کیا چھ جسمانی اس روزدری کیا چھ جسمانی امیک کیا فائدہ چھ اخو عبادت سے سے امیک جسمانی فوائد کیا چھ اور امیک روحانی فوائد کیا چھ تو اس سے اس موضوع پر از کات کرنے خاطر وادی کشیر ہند مشہور تو معروف اخ سکالر ڈاکٹر سمیر صدیقی صاحب ڈاکٹر صاحب گڈنس تو ہند شکر مقدم پروگرام اس تو تو وقت السلام علیکم جزاک اللہ تو شکریہ سٹا یوڑن خاطر ڈاکٹر صاحب اس ون تو یس ماہ مبارک کو اکھ عظمت وول تو برکت وول رت چلان تو ات کیا روحانی سلسلو کیا روحانی طریق کیا امی روزن کیا فوائد بسم اللہ الرحمن الرحیم جناب یوتام تو فرمو کہ ماہ سیام کیا روحانی فوائد در حقیقت یس تہ دین اسلام من یس تہ عمل تمہ عمل ہند یوتام نخ مانوی فائدہ آس توتام چھن تت عمل کان وقت کی تکیاز کی شریعتن چھ قران مجیدن چھ مقاصد شریعہ بیان کرمت مثال کے طور پر اگر اس نماز پڑھو نماز چھ خالی پڑھنی ہوت کین امی نماز سید گسس کین گسن تہ یہ اس امی نماز سید سبدی تی چھ تمہ نماز ہند مانوی یا روحانی فائدہ مثلاً قرآن مجید چھ نماز متعلق اس دپان اقیم الصلاۃ لذکری اللہ تعالیٰ فرماوان نماز کریو قائم میانی ذکر خاطر یعنی نماز پڑھت گس اس اللہ تعالیٰ یاد روزن مستحضر روزن یا اللہ تعالیٰ فرماوان ات مز ان الصلاۃ تنہا عن الفحشاء والمنکر یہ نماز چھ نہی کران یہ چھ تہ رکاون فحش تو منکر نش مگر کر یل تو سجدن من یل تو رکوون من سا لذت آسی سا یکسوی آسی لازمن روز سلام پھرت تو تم نماز ہن اثر مگر اگر تو نماز منز یہ دل پریشان اوس اور یور اوس مضطرب اوس تو یل این حالت نماز اندر تم نماز ہن کی اثر رود نماز پڑھت کت روز تو تم نماز ہن اثر تو نماز ہن اثر گو پت یہ کہ یل انسان نماز پر امس گھس دلس مزا خدا پرستی ہند تصور جاگو زین گھن یہ گھس نا دفترس مز رشوت خوری کرن کی یہ گھس نا کانس ہوٹ ثٹن کی یہ گھس نا زمیندار آس گھس نا بیر چور کرن کی گویا امس گھس یہ سن نماز اٹ مسٹ پرکولیٹ ڈاؤن ٹو اٹس لاسٹ شریڈ آف سپرچویلٹی یہ گھس ام سندس مانویتس مز ہریر کرن تو یتھے کٹھ روزن متعلق تہ فلسفی امیک مقاصد قرآن مجیدن پان بیان کرمت یا ایہ الذین آمنو کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون اے بھائی ایمانو تہ پہ پروردگارن ماہ سیام روز فرض کرمت یت کٹھ تہ برہمین خلائقن پہ فرض کرنا آمت وجہ کیا کیا لعلکم تتقون تاکہ تہ سپدیو متقی تاکہ تہ سپدیو پرہیزگار گویا ماہ سیام سیت گس پرہیزگاری تو تقوہچ اک حد حاصل گسن اگر نہ ماہ سیام سیت اس تقوہچ تو پرہیزگاری ہن حد حاصل گئی تیل چھ بقول سرور کائنات اللہ علیہ والہ وسلم یہ اک فاق مگر روز چھن کی گویا تکیاز کی تیل چھ یہ اک صرف سپرفیشل اک عمل اک یت کہ نماز تہ سپرفیشلی پران یت کہ قرآن مجید دپان فوائل للمصلین الذین هم عن صلاتهم ساهون ول ٲسن سہ تمن نماز گزارن حتیٰ کہ نمازی پران نمازی چھ پران مگر ول ٲسن تمن نماز گزارن یم نماز من سہو چھ کرن کیا الذین هم یراون یم تھکن خاطر نماز پران چھ گویا تہنز نماز آسن سہ چھ آسن اوور دا سرفیس سہ چھ آسن پرکولیٹ ڈاؤن ٹو اٹس سپرچول آسپیکٹ گمز کی تو یتھے کہ ماہ سیام سیت یوتامت اس تم مانوی فوائد تو برکات حاصل سپدن توتام یہ فاق تو تس فرمو رسول اکرم صلی اللہ علیہ وآلہ وسلم کہ بہ ون تہ ونان کم من صائم اللہ سیام الظما کتیا روزدار تم یمن نو روزداری من بوچھ تو تریش ورائی حاصل کی گسان تو ماہ سیام آخری گزارش کر بات من ماہ سیام مقصد تقوا تو تقوا کیا گو اڑ سے دپان تقوا ہسا گو خدائس کھوژن
مگر بہ اکثر ان عزیزن تنہن وقتن فوقن دن خوف خاطر الگ لفظ خدائن خوف کورمت استعمال لا خوف الحم ولحم یزن تقوا صرف خوف کی تقوا جامع تعریف کران صادق علی محمد علیہ السلام حضرت امام جعفر صادق علیہ السلام یم زن یہ فرزند حضرت امام باقر علیہ السلام سن فرزند حضرت امام زین العابدین سن فرزند حضرت امام حسین سن فرزند حضرت علی مرتضیٰ سن امام جعفر صادق کران تقوہ تعریف تم فرماون اللہ یراک اللہ حیث نہاک ولا یفقدک حیث امرک تقوا ہسا گو ٹاٹھا یہ کہ یت جائے چھ خدائن دوپمت پریزنٹ آسن یتنا بہ تت جائے ایبسنٹ آسک یت جائے دوپنے ایبسنٹ ازی یتنا بہ تت جائے پریزنٹ آسک یعنی ٹھے گی گھن اک میجرنگ راڈ پنس وجودس مز قائم یس ٹھے یہ ثابت دی کر یہ کم چھا مے کرن کن نہ کرن یت جائے چھا مے گھن کن نہ گھن یل ٹھے سہ اک میجرنگ راڈ پنس پانس مز خدا پرستی ہن یی یعنی ان دا سینٹرلٹی آف یور بیئنگ یو مسٹ بی ڈوائن کانشس ٹھے گی خدا آگاہ آسن تقوا چھس بہ پنہ اعتبار ترجم کران خدا آگاہی خدا شناسی گئی بیاکھ خدا آگاہی گئی بیاکھ کہ یل بہ تنہا تہ کمرس مز آس مے گھس اک آگاہی آسن مے کس تام وچھن یل بہ بازرس مز آس مے گھس تم سات تہ ضمیر ترک دین چھ کس تامت وچھن یل بہ تنہا آس مے گھس یہ احساس گژھن بہ چھس نہ اکو یس چھ زہ حضور علیہ السلام فرمو یل زہ زن چھ آسن تم چھن زہ آسان کی تریم چھ تمن سیت پروردگار آسان تہ یل مے یہ احساس گژھ آئی ایم واچڈ سی سی ٹی وی سرویلنس مز بی کیئرفل یو آر بیگ واچڈ یم ساتن مے یہ گھس کہ بہ پریس ساتن رڈارس مز ات صوفیا دپن مراقب مراقب گو یم ساتن مے یہ حد روٹ بہ ہسا چھس وچھنہ یوان زہ حد ات مز زہد ات مز بہ یم بیت تقواس کن زہد ات مز رسول پاک صلی اللہ علیہ وسلم فرمو کانہ تہ عبادت چاہے روزدری آسیا بدل کانہ یہ کس کٹھ کرکھ ژٕ فرموکھ ان تعبد اللہ کانک ترا فإن لم تکن تراہ فإنہ یراک ژٕ ہسا کٔرزِ خۄداے سٕنٛز عبادت تِتھ کٔنۍ ژےٚ گژھی باسُن زن چھُسن بہٕ وٕچھان وۄنۍ اگر نے صحت زِ حٲصِل کم از کم یہِ باسہِ نہٕ کہِ سُہ چھُم وٕچھان تقوا چھُ یہِ کہِ کم از کم یہِ باسہِ نہٕ کہِ سُہ چھُم وٕچھان تہٕ مایسیامس منٛز گژھِ یہِ تقواہس چھِ اتھ پرٛیکٹِس گژھان کِتھ کٲٹھۍ چھِ گژھان پرٛیکٹِس بہٕ چھُس بنٛد کمرس منٛز مےٚ چھُنہٕ کٕہٕنۍ وٕچھان مگر تیٚلہِ تہِ چھُس نہٕ بہٕ بۄچہِ لٔگِتھ تہِ کھٮ۪وان گویا مےٚ گوٚو مُستحضر مےٚ چھُ کُس تام وٕچھان پَتہٕ چھُ مےٚ یِہوے ایٚکٕسٹینٛڈ کَرُن یِہوے چیٖز یہِ چھا مےٚ صرف کھٮ۪ن چٮ۪نَس منٛزٕے ہوت وٕچھان کہِ یہِ کھیٚیا کِنہٕ نہ کِنہٕ یہِ چھُ مےٚ نظرن تہِ وٕچھان مےٚ چھُ اوکُن تہِ ایٚکٕسٹینٛڈ کَرُن مےٚ چھُ پَتہٕ کَرُن یِہوے ایٚکٕسٹینٛڈ تٔمۍ سُنٛد وٕچھُن پَنٕنٮ۪ن خیالن منٛز تہِ ییٚلہِ بہٕ وٕنکیٚس کینٛہہ چھُس سونٛچان اگر مےٚ کینٛہہ بُرٕ سونٛچ یُس میون سونٛچ تہِ چھُنا تٔمۍ سٕنٛدسٕے راڈرس منٛز سُہ ما چھُ صرف ییٚتھۍ وٕچھان کہِ بہٕ چھُسا کھٮ۪وان چٮ۪وان خبر أسۍ ما چھِنہٕ ییٚمہِ موٗجوٗب کھٮ۪وان چٮ۪وان لُکہٕ منٛز چھِ اگرے بہٕ کھٮ۪مہٕ چٮ۪مہٕ لُکھ دَپن یہِ چھُ دُہلۍ خاب تَوَے یا وۄنۍ بہٕ چھُس مُلٲزِم پَتہٕ کَتہِ کھٮ۪مہٕ دۄہلہِ لِہذا روز روزدَرٕے گویا ییٚمِس نہٕ نظرن منٛز تقوا آسہِ باقین چیٖزن گویا سُہ چھُ تیٚلہِ مجبوٗر گٔژھِتھ کھٮ۪ون کھٮ۪ون چٮ۪ون ترٛاوان خبر گرِ ما دَپنَس کینٛہہ یا سوشل اوبلِگیشنٕز چھَس کینٛہہ سمٲجیات کہِ بنٛدنو موٗجوٗب ما چھُ یہِ کھٮ۪ون چٮ۪ون ترٛاوان حقیٖقی روزُک مفہوٗم نیرِ أمِس تیٚلہِ ییٚلہِ یہِ مانوی طور تہِ مُتقی بَنہِ تہٕ روزٕ چھُ أمِس سُہ تقواہُک موقعہٕ دِوان تہٕ کِتھ کٲٹھۍ کَرِ اَسہِ یہِ روزٕ صفٲیی وۄنۍ دٔپِو تُہۍ کھٮ۪ن چٮ۪ن سۭتۍ کِتھ کٲٹھۍ گژھِ کھٮ۪ن چٮ۪ن بنٛد کَرنہٕ سۭتۍ کِتھ کٲٹھۍ گژھِ تقوا حٲصِل ہۄتھ تہٕ یَتھ کیٛاہ چھُ پانہٕ ؤنۍ واٹھ ییٚتہِ چھِ عام زٔمیٖندار پٲٹھۍ یہِ چھُ مولانا روٗمی تہِ مثنوی منٛز مِثال اَکھ دِوان دَپان اگرَے زٔمیٖنَس منٛز چھِنہ یِم وین آسان یَپٲرۍ آب چھُ پَکان زٔمیٖندار ویٚژھِ یہِ وین صاف کَرُن یہِ چھُ پٮ۪ٹھَے ژَٹان اَتھ آب چھُس کَران یُتھُے آب چھُ خۄشِک گژھان چھُس گۄڈٕ صفٲیی کَران چھِ یہِ موم جام کھالان اَمہِ منٛز باقٕے چیٖز ییٚلہِ یہِ صاف گوٚو پَتہٕ چھُس بیٚیہِ ترٛاوان آب یِتھَے کٲٹھۍ چھِ أسۍ گیجَس پٮ۪ٹھٕے آب ژَٹان آ یِم ہٮ۪س اَسہِ کھٮ۪نَس چٮ۪نَس کُن لَگن یِم ہٮ۪س اَسہِ شہوَتَس کُن لَگن اَسہِ چھِ تِم ہٮ۪س تہِ لاگان تقواہَس کُنٕے أسۍ چھِ تِم ہٮ۪س تہِ لاگان خۄدا آگٲہی کُن گویا یِم سٲنۍ مُتفرق چھکرٲیی سٮ۪نسِز چھِ آسان تِم چھِ مُجتمع اَمہِ ساتَن گژھان أکِس کُن یَتھ علمدارَن غٲلِبَن دوٚپمُت چھُ سٲری سَمہو أکسٕے رَزِ لَمہو اَدٕ کیٛازِ رایہِ ہا کَہَن گاو یہِ چھَنہٕ گورٮ۪ن ہٕنٛز گاو کینٛہہ یہِ کٕہٕنٛز گاو چھِ أسۍ چھِ الگ آوار چھُ توجہُک اَکھ حد گژھان اوکُن
کان آوار توجہ اکھ ہاتھ گسان گویا انسان سن وجود آو چھکران ہاتھن طرفن مز یل کان تہ روزن مجتمع اکس اندس کن نظر تہ روز مجتمع اکس اندس کن خیال تہ روز مجتمع اکس اندس کن ظاہرک پانچ ہس باطنک پانچ ہس دہ بے قلب ہس کہ یل اکس اندس مجتمع روزن تیل رائے نی من سا گاو کی میانہ میانہ حساب ڈاکٹر صٲب اَسہِ ؤنۍتو یُس وٕنکیٚنَس چھُ یُس ممبر رسول صلی اللہ علیہ وسلم چھُ اَتہِ تک اَمنُک آشتی ہُنٛد اخوتُک پیغام چھُ نیران تہٕ پوٗرٕ اِنسٲنیت خٲطرٕ تہٕ پوٗرٕ اِسلام خٲطرٕ مُسلِم کوٚمنِٹی خاص کَر یا پوٗرٕ اِنسٲنیت خٲطرٕ تہٕ مگر اَتھ منٛز یُس لَبنہٕ چھُ یِوان خاص کَر سانہِ ویلی منٛز لُکھ چھِ ڈِوایڈ گژھان چاہے وقتَن پٮ۪ٹھ چھِ تناز گژھان مِمبرَن پٮ۪ٹھ چھِ اَکھ أکِس تانہٕ زٲنی کَران چاہے ماہِ رمضان کہِ حوالہٕ أڑۍ چھِ برونٛٹھ نِوان ٹایم أڑۍ چھِ پَتھ نِوان ٹایم اَتھ متعلق کٔرۍتو گوش گٲری کیٛاہ چھُ یہِ اَصٕل جِناب یوٚتام زَن تۄہہِ ووٚنوُ کہِ مِمبرَن پٮ۪ٹھ چھُ تفرُق گژھان تہٕ مایہِ سیامَس منٛز چھُ اَمیُک مُظٲہِر خاصَت زیادٕ گژھان تِکیٛازِکہِ آز چھِ آڈِیَنٕس علماے کِرامَن ہٕنٛز زیادٕ مسجِدَن منٛز یِوان تِمَن چھُ آز زیادٕ سُہ پَنُن سُہ ایٖگویزم ہاونُک زیادٕ موقعہٕ یِوان باقٕیَن عیامَن منٛز چھُ کَمٕے پَہمَتھ یِوان اَتھ منٛز اِس حمام مےٚ ہم سب ننٛگے ہیں چاہے باس یا بیٛاکھ آسہِ اِنسان گوٚو تھوڑا مُنتشِر عام اِنسان گوٚو اَمہِ سۭتۍ مُنتشِر بہٕ دَپہٕ گۄڈنِچی گُزٲرِش یہِ یوٚتامَتھ أسۍ یِمَن مسلَقَن پٮ۪ٹھ زیادٕ زور روزو دِوان تنظیٖمَن پٮ۪ٹھ زیادٕ زور روزو دِوان تہٕ دیٖنَس پٮ۪ٹھ روزو کَم زور دِوان آز چھِ دیٖنی تنظیٖمہٕ تنظیٖمی منشوٗر زیادٕ پَکناوان دیٖنی منشوٗر چھِ کَم پَکناوان پرٛٮ۪تھ کانٛہہ آرگنایزیشَن چھُ پَنُن کانسٹیوٗشَن حِساب یَژھان مُسلمانَن یہِ ہَسا یہِ کیپچَر کَرُن مگر دیٖنہِ محمد چھِکھ نہٕ واتناوان یِمو تنٛگ کھولو منٛز آزاد کٔرِتھ کینٛہہ تہٕ میٛانہِ حِساب اَسہِ پَزِ نہٕ زیادٕ مکتبَن پٮ۪ٹھ زیادٕ أسۍ چھِ نہ مکتبٕے فِکِر وَنان اَسہِ اوس قِبلہٕ گژھُن اوس دَپان دَپان ٲس تُہۍ چھِو وَنان یہِ مکتبٕے فِکِر وۄنۍ روٗدمٕتۍ چھِ مکتبٕے ہُہ فِکِر چھِ تَمہِ منٛز ژٔجمٕژ بیلوٗن منٛز ہوا درٛامُت فِکِر کِسی جگہ نہٕ یہِ کھوکھلے مکتبے رہ گٔے ہیٚن تہٕ مُسلمان تُہۍ وٕچھِو آز عربو عجم مُسلمانَن چھِنہٕ یِم مسٲیِل اَصلی مسٲیِل کینٛہہ مُسلمانَن ہٕنٛدۍ مسٲیِل چھِ بَدَل تُہۍ وٕچھِو عرضِ مُقدس فلسطیٖنَس منٛز مُسلمانَن ہٕنٛز حالت دے کین ناٹ ایٚفٲڈ کہِ تِم دَپن أسۍ چھا وۄنۍ ہنفی شٲفی ہُتھ کِنۍ یہِ اُن کی بقا کا مسلہٕ ہے دے آر سٹرگلِنٛگ فار دِیَر ایٚگزِسٹَنٕس ایز سچ اینٛڈ دے آر ناٹ سٹرگلِنٛگ فار دِس تھِنٛگ ویدَر یہِ بریلویٖزم شُڈ پرٛویل اور ویدَر دیوبزیٖزم شُڈ پرٛویل اُن کی بقا کا مسلہٕ ہے اوٚوَر آل چھُ یِتھٕے کٲٹھۍ وٕنکیٚنَس تہِ یِتھ کٲٹھۍ بہٕ وٕنہِ تۄہہِ وَنان اوسُس وٕنکیٚنَس چھُ اکھ میٹیٖریلِزمُک دور ایتھیٖزمُک دور مادٕ پرستی ہُنٛد یلگار چھُ سٲنۍ بَچہِ چھِ دۄہ کھۄتہٕ دۄہ ہیٚوان ایتھیٖسٹ بَنٕنۍ ییٚلہِ تُہُنٛد بَچہِ خۄداے یی ترٛایَن مذہبٕے ترٛاوَن ژھڑنٕے مسلَقن کیٛاہ کٔرِو تُہۍ چھا میٛانہِ حِساب خبر تُہۍ کیٛاہ ؤنِو اَتھ میٛانہِ حِساب چھُنہٕ یہِ کانٛہہ یہِ پَنپنی کی باتے نہیں ہے تُہۍ چھُو مسجِد تھاوان لیٖکھِتھ یہِ ہسا گٔے پھلٲنۍ سیٚکٹٕچ مسجِد یہِ گٔے پھلٲنۍ سیٚکٹٕچ مسجِد خانہ کعبَس ہیٚکوا تُہۍ پنٛنہِ سیٚکٹٕچ مسجِد تھٲیِتھ خانہ کعبَے بریلوی خانہ کعبَے دیوبٔندی خانہ کعبہ شِیا خانہ کعبہ سُنی نہیں کر سکتے آپ کیٛازِکہِ سُہ چھُ عالمِ اِسلامُک مرکز اِٹ اِز دَ سینٹرٛیلٹی آف اَوَر ہوپٕس اَوَر ایٚسپایریشَنٕز یِژھٕے گٔژھ مسجِد آسٕنۍ یہِ گٔژھ پرٛٮ۪تھ کانٛہہ مُسلمان گوٚژھ سیف تہٕ سیٚکیور کَرُن محسوٗس مسجِد منٛز أژِتھ مگر تُہۍ وٕچھِو یُس نہٕ کُنہِ جایہِ فِتنَس منٛز مُبتلا گژھِ سُہ چھُ مسجِد منٛز گژھان اگر بدل کانٛہہ فِکرِ ہُنٛد تُہٕنٛزِ مٔشیٖد اَژِ سُہ نیرِ ہور کاو ہیوٗ نوٚن مُمکِن چھُ چوب ما پیٚنَس تَتہِ گویا یُس نہٕ مسجِدِ منٛز محفوٗظ آسہِ سُہ کَتہِ آسہِ محفوٗظ تہٕ تَتھ پٮ۪ٹھ چھِ تِم پروفیشنَل مُلایِزم اینڈ آی ایم سوری ٹُو یوٗز دِس وٲڈ اِف اِٹ اوپینڈ سَم وَن بَٹ آی ایم یوٗزِنٛگ اِٹ اِن اےٚ جَنرَل سینٕس یُس زَن پروفیشنَل مُلایِزم چھُ آسان پیشہٕ وَرانہٕ خطابت تِم چھِ یِمنٕے رَسَک کٔشیَن زیادٕ ایٚکٕسپٕلایٹ کَران کیٛازِکہِ یوٚتامَتھ تہِ علماہَن مولوی صٲبَن یہِ مذہب روزِ روزگار کَماونُک ذٔریعہٕ توٚتامَتھ روزن یِم مُسلمانَن ہٕنٛز یِم ڈِفرَنسِز مینِپُلیٹ کَران یِم کَرن نہٕ توٚتامَتھ زانٛہہ تہِ کوٗشِش کہِ نہٕ یَکُت گوٚژھ گژھُن کیٛازِ یَکتِس منٛز چھُ یِمن خٲطرٕ اِکونامِکلی یہِ ہسا یہِ فٲیدٕ کرٛایسِز چھِ ییٚلہِ بہٕ تہِ وَنہٕ سۄے کَتھ تُہۍ تہِ ؤنِو سۄے کَتھ مےٚ ما وَنہِ نٔو کَتھ کیٚنٛہہ بہٕ دَپہٕ ہے میٲنۍ الگ اِنفرٲدی ایٚگزِسٹَنٕس کوٚت گٔے ییٚمہِ تہِ وَنہِ وۄنۍ سۄے کَتھ ہُمہِ تہِ وَنہِ سۄے کَتھ لِہٰذا أسۍ چھِنہٕ یَکتِتھ نہٕ بہٕ کَڑٕ پَنٕنۍ
بہ کڑ پن پوٹ لازمن الگ تاکہ بہ باس بس الگ بس پنس یت حلقہ صدر بس پنس حلقس یہ سا یہ چودھری لہٰذا مے الگ چودھری بننے خاطر الگ لنڈ کڑن ضروری بہ یس نا زہی کہ اتفاق گھس گھن یہ زن قرآن مجید فرقہ بازین مخالفت کر قرآن مجید دن واتسمو بحبل اللہ جمیعا ولا تفرقو اللہ تعالیٰ سند رز کرو احتسام یہ رٹو یکجا تفرقو سیود سیود یہ تر شرس تہ فکر ولا تفرقو فرقن مز بڑھ زو نا کی مگر اس آز فرقن مز بٹن ثواب سمجھن اس فخریا پرسن بیس ون سا کم فرقک بہ سا چھسا یم فرقک یل زن سان خاطر بوڑ فرقو اس یہ سا یہ یہ علامہ اقبال دپان اسلام تیرا دیس ہے تو مصطفی ہے مصطفی شناخت سانہ خاطر بوڑ شناخت پتہ اگر تر پہ کھانا صوفی صافی تہ درویش خدا مست تیل سس بیا پہچان تس اس اسلام تیرا دیس ہے تو مصطفی بیا بیا پہچان کیا بیا پہچان چس یہ تیل مرتضوی صوفی آوتام یوتام علی مرتضیٰ کرم اللہ تعالیٰ وجہ الکریمس تو پتہ رود اوور آل مطلب ڈوائڈ مثال میجر ڈوائڈ عالم اسلامس مز ونکس شیعہ سنی ڈوائڈ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ تھو نا سرس حضرت علی رضی اللہ تعالیٰ عنہ تھو نا سرس علامہ اقبال اکس جائے رز کتھا اخ ون سہ دپان یہ سا یہ اے ندانستی خفیرہ از جلی ہوشیار باش اے گرفتارے ابو بکرو علی ہوشیار باش اے ٹھیک چھو نا خفیس تو جلیس تران فرقی فکر خفی گو خفی جلی گو جلی اے ہمس مز تو یمس مز گرفتار گھن والا امہ کھت تو تھود وت دین اسلام چھو یہ سا یہ اخ عالمگیر اخ ثقافت اخ عالمگیر سولیزیشن امہ کس دائرس سسائے عاطفتس مز پریت کن قسم کی فکر ہند انسان گئی ویپن ات بالکل اس کیا کران کم چی جائے کہ امہ اورک لوگ دعوت دت اسلام کس حلقس من یورکی زنان کافر بنائت ہت نسا یہ نسا تیل کس لہذا میان حساب ات یہ وجہ کہ یوتام نی پیشہ ورانہ دین داری مکل تو یہ اخ مشن بن توتام روزن فتنہ گسان ماجی سیامس مز امہ موجود زیادہ گسان کی آج لکن ہند رحجان مشیدن کن زیادہ تو لکھ تقوا شعری کن توجہ دن بجائے یمن اندن کن لاگن تو لاگان بیئی تمہیں پیشہ وران خطیب نتن عام لکن بچار عید فرصت کی ڈاکٹر صاحب لاسٹس پہ ویس نوجوان ہند اخ رجحان اخ تہ کن تھی نوجوان ہند ترجمانی کران تو اس حضرت امیر سن مشن اسیر خاطر اس مزہ تم منت تھو اخ مہربانی تہذ تہندے وسیل سے مسلمان تو کیا تم نوجوان خاطر پیغام مزم بکھرے مت دین نش یوتام نوجوان متعلق یہ سا یہ تھی ونان نوجوان پریت کن قوم تو پریت کن مشن اخ یہ سا اساس اخ سرمایہ اخ آسان کہ علامہ اقبال دپان اکس جائے دپان جوانوں کو میری تو آہے سحر دے پھر ان شاہین بچوں کو بالو پر دے یہ آہے سحر یوتام جوانن مز آوتام جوانن مز تن آسانی مکل تن آسانی مطلب کیا گو دے مسٹ ناٹ بی دو ڈیلیکیٹ چاکلیٹ بوائز یم گسن آسن یم گسن آسن یہ حض یہ یمن گھ اقبی نظر تہ آسن یم گژھن یمو لکٹو لکٹو گامہ تنازو مز نیبر نیرت اکس گلوبل سینیریوس مز سونچی سون سانس نبی سنز حد تہ افقی وما ارسلنا کا الا عالمین اس تہ گژھ عالمگیر نظر آسن عالمگیر نظر گژھ جوانس سنس آسن تو بیئی گژھ یہ جوان سون گژھ یمو لکٹو مسلکی مکتبی کھولو مز نیبر نیرت بنیادن پہ واتن وہ کنو آس فرق اس گھو ایون انسپائرڈ آف ڈفرنسز گھو اکس قدر ہکن کر ہیومن ویلوز گھن برقرار آن تو بیے ونکس ساروی کھت زن بہ جوان گزارش چھس کر سوشل میڈیا چھو تھی وچان یہ اصل پلیٹ فارم تہ پہ زن انسان انسان سن نظر وسیع گھان مگر یہ سوشل میڈیا یوزن یہ خراب چیز تہ بنان یل تہ کران بدلو بدلو چیزو خاطر استعمال بہ چھس جوانن ونکس یہ گزارش اخ کران کہ یس زن ازیک انفارمیشن میڈیا اخ یہ کرہن استعمال تمہ اعتبار کہ تہند یس زن نظرن ہند کینواس سہ بڑھ
تہند ریچ آؤٹ گژھِ زیادٕ تُہۍ مہٕ کٔرِو یِم چیٖز تہِ لۄکٹٮ۪ن مسلہٕ کی تہٕ مکتبی تنازن مزیٖد وُتٕش دِنہٕ خٲطرٕ مہٕ کٔرِو یِم استعمال کینٛہہ. لِہذا اَتھَنَس چھُ جوانَس سونٛچُن. بیٚیہِ چھُ جوانَس بیٛاکھ اَکھ چیٖز یُس زَن أمِس منٛز آسُن گژھِ. جوان گژھِ نہٕ اٮ۪نشَنٹ وِزڈَم اولڈ وِزڈَم نِش ڈِسکَنٮ۪کٹ گژھُن کینٛہہ. یعنی ہے میون بٔڈبَب سُہ اوس ڈُلمُت, أسی چھِ آز نٔے کُم تامَتھ. پنٛنِس ماجیَس سۭتۍ گژھِ نہٕ جوانَس ڈِسکَنٮ۪کٹ گژھُن کینٛہہ. یِم سٲنۍ جوان گژھن پنٛنٮ۪ن روٗحٲنی قدرَن سۭتۍ تِتھَے کٲٹھۍ جُڑٕنۍ یِتھ کٔنۍ سٲنۍ اَسلاف ٲسۍ, تِکیٛازِکہِ تِم روٗحٲنی قدرٕ چھِ یوٗنیوَرسَل, تِم لَگن پوسٹ ماڈٲرنِزمَس منٛز تہِ ضروٗرت. جوانَس لَگہِ پَزَر چھُ پرٛٮ۪تھ دورَس منٛز پَزَر, بِکاز اِٹ اِز ایبسلیوٗٹ. لِہذا أمِس یُس پَزَر راتھ ضوٚرَتھ اوس سُے لَگٮ۪س پَگاہ تہِ ضوٚرَتھ, سُے چھُس آز تہِ ضٔروٗرت. لِہذا اَمہِ اعتبارٕ جوان کَرن پَنٕنۍ کِردار سٲزی, سیٖرت پَنٕنۍ بَناون مُستحکم, یِمن فِتنن فسادن سانٮ۪ن کَمٕے. بیٚیہِ لاسٹ بٹ ناٹ لیٖسٹ, اِسلامُک اکھ عالمگیٖر تہٕ اِنسٲنی چہرٕ کَرن دُنیاہَس برونٛٹھ کَنۍ پیش. ییٚلہِ أسۍ اِسلامُک چہرٕ چھِ دُنیاہَس برونٛٹھ کَنۍ پیش کَران, بدقٕسمٔتی سان اَسہِ چھُ یِوان صرف خبر, مےٚ پَزیٛا یہِ لفظ استعمال کَرُن, اَسہِ چھُ یِوان صرف ذہنَس منٛز یِہوے کاٹو مارو. ہاں بِلکُل, اِسلامُک چھُکھ یِہوے اکھ اِمیج اکھ کٔرمٕژ ورلڈ میٖڈیاہَس منٛز تہِ کرٛیٹ کٔرمٕژ. اِسلامُک تیُتھ اَکھ چہرٕ کٔرِو دُنیاہَس برونٛٹھ کَنۍ پیش یَتھ منٛز رحمت للعالمیٖن سٕنٛز رحمت للعالمیٖنی چھِ, تاکہِ غٲر مُسلِم تامَتھ گژھن اَمہِ پیغام سۭتۍ مُتٲثر. تۄہہِ چھُو ریٖچ آوُٹ کَرُن, یُس سٲنِس صوٗفی بُزرگو اَسہِ پیغام دیُت. تِکیٛازِکہِ مولانا روٗمی چھُ دَپان أکِس جایہِ دَپان مِلت عشق اَز ہما مِلت جُداس عاشقارا مذہب و مِلت خۄداس. تہٕ أتھۍ پٮ۪ٹھ کَرو دیٖز آر پاٹِنٛگ وٲڈٕس کہِ عشقٕنۍ مِلت, دَ کوٚمنِٹی آف لَو, یہِ چھُ پرٛٮ۪تھ کُنہِ مِلت نِش جُدا. عاشقن چھُ مسلک تہِ, مذہب تہِ تہٕ مِلت تہِ خۄدا آسان. تِمن نہ چھُ پَنُن یہِ ہسا یہِ نِجی مفاد آسان خۄدا, أڑۍ چھِ بناوان پَنٕنِس کارسٕے پَنُن خۄدا, أڑۍ چھِ مسلک بٲزی بناوان خۄدا, أڑۍ چھِ باقین چیٖزن بناوان خۄدا, عاشقن چھُ خۄدٕے خۄدا آسان. تھینک یوٗ سو مچ ڈاکٹر صٲب. ناظرین, یِم ٲسۍ اَسہِ ڈاکٹر سمیٖر صدیٖقی صٲب, یِمو بَڑٕ مٔلِل تہٕ میٖٹھۍ کلام کٔرۍ, تہٕ اُمید چھِ تہٕ یِمن پٮ۪ٹھ کرن سٲنۍ نوجوان عمل, تہٕ اور عمل کٔرِتھ اَتھ پٮ۪ٹھ کرن پَنٕنۍ زندگی گُزارنٕچ کوٗشِش. تہٕ مےٚ باسان أزکِس ہٮ۪مو اِجازت, خۄدایَس حوالہٕ.